اچھا پتہٕ وٕچھتہٕ وٕ یُس یہِ لِباس وٕ اگر بُرقہٕ لوگ تٔمۍ اَنہِ اَتھ تیُتھ کَلَر لاگہِ اَتھ پَتہٕ شاین پٮ۪ٹھ لاگیٚس تِم بٲقی تِم کیٛاہ وَنان چھِ تِمَن کیٛاہ پَتہٕ آسہِ تَتھ کیٛاہ چھُ ناو سُہ چَمکوُن کیٛاہ تھانۍ یِمَے یِمَے قٕصہٕ بَنایہِ مُزین یُس یہِ پَردٕ أمِس ییٚمہِ خٲطرٕ اوس سُہ ژھٕنِن ضایع کٔرِتھ وٕ چھَکھ ژٕ بے شک پَردَس منٛز باسان مگر ژےٚ چھُے تیُتھ حُسنا بَنومُت تَتھ پَردَس تہِ نیٚبٕرۍ کہِ بیٛاکھ اِنسان چھِ زیادٕ مُتوجہ گژھان وٕ اَتھ أنٛدرٕ آسہِ بیٛاکھ خبیٖز زٔنۍ کیٛازِ یُس پَنٕنِس پانَس نیٚبٕرۍ بُرقَس تہِ سَجایہِ اَمیُک مطلب گوٚو أمِس چھِ خباست اگر ژےٚ یہِ پَنُن پان تھوٚمُت چھُ أمۍ ژوٗرِ مگر صحیح لِباسَس منٛز کینٛہہ گَرِ نہٕ صحیح لِباسَس منٛز کینٛہہ پَرِ کَتہِ گٔیو پَرِ تہِ نہٕ کِہیٖنۍ سٲرسٕے یِتھُے گوٚمُت اَتھٕے حَدَس تٔنۍ نہٕ کینٛہہ اَکھ گٔیو یہِ زٔنۍ نیرِ بےٚ پَردٕ نہ تہٕ تہِ کَتہِ چھُ وٕ یہِ وٕچھِ بےٚ پَردی گٔے پَتہٕ بِہٲیی ہُنٛد اِظہار تہِ کَران وٕچھِ یہِ سٲرٕے کاسمیٹِکٕس یُس أمِس لاگان چھِ سُہ چھِ سٲرٕے نقلی سَجاو دَجاو سٲرسٕے پَنٕنِس پانَس کَران کیٛازِ أمۍ سُنٛد ذہن چھُ وٕ گَنٛدٕ أمِس آسہِ باسان پَنٕنہِ جایہِ بہٕ چھُس کالیج گژھان مگر موٗمِن چھُ یہِ وٕچھان ژےٚ گَنٛدٕ ذہن نظرِ کیٛازِ اگر ژٕ بےٚ پَردٕ درٛایَکھ گۄڈٕ اوسُے نہٕ ژےٚ نیرنُے بےٚ پَردٕ وۄنۍ اگر ژٕ بےٚ پَردٕ تہِ درٛایَکھ مگر بہٕ درٛایَکھ ژٕ سٔجِتھ دٔجِتھ کَتھ خٲطرٕ ژٕ وَن مےٚ کَتھ خٲطرٕ یوٚتُے نہٕ ژےٚ غرض چھی کہِ مَرٕد گژھن مےٚ وٕچھِنۍ غٲر مَرٕد گژھن مےٚ وٕچھِنۍ اَدٕ کیٛاہ چھی ژےٚ غرض حتا کہِ اوٚت ووت کہِ یُس وۄنۍ لٔڑکہٕ چھُ مَرٕد چھِ ییٚتہِ چھِ صُبحٲے نیران میک اَپ کٔرِتھ کالیج انداز گژھِ وٕچھُن کہِ کوٚت وٲتۍمٕتۍ چھِ أسۍ سون ذہن کَتہِ چھُ لانت ٲس تَس زَنہِ یُس بُمہٕ کَڑِ ہے یُس بُمَن ہٕنٛدۍ وال کَڑِ ہے وٕنکیٚنَس چھِ یہِ لانت مَردَن وَسان وٕنکیٚنَس چھِ مَرٕد کَڑان ژٕ کیٛاہ سَنا چھی کَرُن بہٕ گژھٕ باسُن حسیٖن کَس یہِ چھُ سون معاشرٕ چھُنا یَتھ کَپٲرۍ کَپٲرۍ وَسو مکان چھُ گِریومُت لب تہِ چھُ دۄدریٛامٕژ تھم تہِ چھُ دۄدریٛامٕتۍ تالو چھُ دۄدریٛامُت ژوٚک تہِ چھُ دۄدریٛامُت ژوٚک مُراد گوٚو توحیٖد سُہ تہِ چھُ مۄکلیومُت اَتہِ کَتھ چیٖزَس باسہِ کہِ علاج چھُ کَرُن اَتہِ چھُنہٕ فِکرے تَران کینٛہہ ہُتھ وَنوا یہِ وَنوا یہِ وَنوا فِکرے چھُنہٕ تَران کینٛہہ پٮ۪ٹھَے شروٗع کَر یُس پَرِ پٮ۪ٹھ اَتھ شروٗع کَرِ نہ تٔمِس چھُ کینٛہہ پَنُن دُنیٲوی مقصد آسان تٔمِس دایَس اَصلی چھِ یہِ گَرِ پٮ۪ٹھ شروٗع کَرُن پنٛنہِ پانہٕ پٮ۪ٹھ شروٗع کَرُن اگر أسۍ دُنیاہَس وَنان چھِ وٕنکیٚنَس دُنیا گوٚمُت چھُ خراب ہُہ چھُ گوٚمُت تہِ چھُ گوٚمُت پَنُن پان کیٛازِ چھُ تیٚلہِ خراب اَتھ اَندَر چھِ 33 سوٗر چھِ اَتھ منٛز وٕچھان چھِ أسۍ یہِ 58 نمبر آیت 59 أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن ذلك أدنى أن يعرفن فلا يؤذين وكان الله غفورا رحيما لئن لم ينته المنافقون والذين في قلوبهم مرض والمرجفون في المدينة لنغرينك بهم ثم لا يجاورونك فيها إلا قليلا ملعونين أينما ثقفوا أخذوا وقتلوا تقتيلا سنة الله في الذين خلوا من قبل ولن تجد لسنة الله تبديلا ییٚتٮ۪ن وٕچھان چھِ أسۍ یَتھ آیتَس اَندَر اللہ تعالیٰ فرماوان یا أیُّہَا النَّبی
اے نبی صلی اللہ علیہ وسلم، چونکہ اتن وچان چھ اس اللہ تعالیٰ چھ لفظ کران استعمال ان نبی، تو چونکہ اش پتہ تو رسول اللہ صلی اللہ علیہ وسلم تم اس نبی، یعنی اللہ تعالیٰ سن طرف اس رسالت اس تمش خبر دس تمو، اس واحد تمن کن نازل آئے کرنے تمش خبر دس تمو، تمن شان اس بلند، تو یتن اللہ تعالیٰ امہ آئے خطاب کران، یہ صفت بیان کران رسول اللہ صلی اللہ علیہ وسلم، اے نبی صلی اللہ علیہ وسلم قل ونیو، نت پتہ اس قرآن چھو، یہ قرآن چھو سورے اللہ تعالیٰ سن طرف، تو مگر یل ات مز تہ اللہ تعالیٰ رسول اللہ سن ون کل تہ ونیو، تو یہ دراصل رسول اللہ سن شان بلند، تو یہ اس امن ہن ذمہ داری کہ ام واتن امتس تین یہ اللہ تعالیٰ سن پیغام، اور یتن وچان اللہ تعالیٰ فرمو اے نبی صلی اللہ علیہ وسلم قل لازواجک، تھی ونیو پنن خاندارن، چونکہ یہ پتہ یل زن کان حکم رسول اللہ صلی اللہ علیہ وسلم دی، اگر یہ زنن دن یہ حکم، ات حکمس من قریبی گڈنس پن آیا، کیا رسول اللہ صلی اللہ علیہ وسلم تمو کور گڈ پنہ پہ شروع، یعنی پان روز تم مستقیم، تم روز استقامت پہ ڈٹ ات دینس پہ اللہ تعالیٰ سند طرف تم نازل گو، اور تم پت وچان پن عیال، تک دچک ترغیب، تم پت برو برو وچان، اور تش ضروری تھی کیا کہ آ گئی عام دائی نا رسول اللہ صلی اللہ علیہ وسلم کی پیغمبر، تو اس گھر پہ شروع کر، یل دین اس کرن کت پہ شروع، یہ گھر پہ شروع کر، اس پری پہ شروع کر نا تمس کی پن دنیاوی مقصد آسان تمس دائس، اصلی یہ گھر پہ شروع کر، پنہ پان پہ شروع کر، اگر اس دنیا ونان ونکس دنیا گومت خراب، ہش گومت یہ گومت، پن پان کیا تیل خراب، اصلی گوڈ پن پان سدار، پن عیال سدار، عیالس مجھ خاندارن قریب، عیالس مجھ کور قریب، پتہ دچن کھوور باقی، گو یتن وچان اللہ تعالیٰ اس حکم کور کل یا رسول اللہ تھی ونو لازواج پنن خاندارن، گو گڈنت آو ون کہ یہ ونو تھی حکم کمن پنن خاندارن، و بناتک بی پنن کورن، اتن اللہ تعالیٰ یا رسول اللہ صلی اللہ علیہ وسلم تھی فرمایو تھی ونو پنن خاندارن بی ونو پنن کورن، اور چونکہ رسول اللہ صلی اللہ علیہ وسلم چونکہ تمن آس ثور کور وچ یم سات زن یہ حکم اللہ تعالیٰ ہن نازل کور تم سات کچھ آسان تمو من زندہ بہرحال، یتن سے توپت تہ اللہ تعالیٰ ونان یہ کت کہ دپان تھی ونو پنن خاندارن و بناتک بی ونو پنن کورن، کیاز اگر دین حکم چھ گو کور، اور ام پتہ فرموک ونسا المؤمنین بی ونو مومن مردن ہن زنن، اتن اس اللہ تعالیٰ ون مومن مردن ہن زنن، اور اس یہ اتن سنو تی ات کت کہ گوڈا ون رسول اللہ صلی اللہ علیہ وسلم تھی ونو پنن خاندارن تو پنن کیا بی کورن، گو ات وچان کہ مرد قوام، یعنی مرد ذمہ دار تو روچ امس زن یم سند یہ زوٹ تات مز خاندار ام سند مرد ذمہ دار، تات مز کور ام سند مرد ذمہ دار، گو یتن وچان یتن اللہ تعالیٰ تم آئی خطاب کران کہ اتن ات لگان پتہ کہ ذمہ دار کس، اور پتہ ون آو تھی ونو بی ونسا المؤمنین تھی ونو مومنن ہند، یعنی مومن مردن ہند زنن ونو تھی، ات ہیکے سدھے تہ خطاب ات پاٹ گھت ونسا المؤمنات تھی ونو مومن زنن تان ون تا کیا ون تھی ونو مومن مردن ہند زنن، گو ات تران فکر بی اخ حس ملان اس ات مز کہ مرد ذمہ دار، مردس وچن گئی توے چھ یہ یعنی اخ انسان چھ یہ روز پنہ گڈ پان نش بے خبر، پتہ روز پنہ عیال نش بے خبر تہ چل نی، امس پنس پانس سدھار ان، امس پنس عیال سدھار کوشش کر، تم پتہ روز یہ باقی نبر نبر کن باقی یہ آسن،
مگر گۄڈنٮ۪تھ چھُ یہِ پنٕنہِ پان پٮ۪ٹھ شروٗع کرُن. اور وٕچھنہٕ تہِ چھُ یِوان یِمو لوٗکو پنٕنہِ پان پٮ۪ٹھ دیٖن شروٗع کوٚر، یِمو یہِ پنٕنہِ عیال پٮ۪ٹھ شروٗع کوٚر، اللہ تعالیٰ ہن بنٲے تِم مُسلح، یعنی تِمن ہٕنٛدۍ ذٔریعہٕ کٔر اللہ تعالیٰ ہن پتہٕ باقین تہِ اصلاح. اور بیٚیہِ چھُ تہِ ییٚمِس انسانس نصیحت کرو کُنہِ چیٖزٕچ، سُہ کتہِ مانہِ سُہ نصیحت یوٚتُے نہٕ پانہٕ تتھ نصیحتس پٮ۪ٹھ گۄڈٕ عمل آسہِ. سُہ کِتھ پٲٹھۍ مانہِ؟ دپہِ اگر یہِ خٲرٕچ کتھ چھےٚ، پانہٕ کیازِ چھُنہٕ یہِ شخص کران؟ اور یہِ چھُ تَوے یہِ چھِ بٔڑ رُکاوٹ بنان پتہٕ أمِس انسانس، یعنی یہِ دعوت یُس یہِ دِوان چھِ، یہِ دعوت چھِ کمزور گژھان. اگر یہِ کتھ صحیح تہِ آسہِ مگر دعوت چھِ کمزور پیوان، کیازِ پانہٕ چھُنہٕ یعنی صحیح اتھ پکن وول کینٛہہ. ییٚتٮ۪ن وٕچھو تُہۍ خطاب چھِ تمے آیہِ، اللہ تعالیٰ چھُ ونان اے نبی صلی اللہ علیہ وسلم کُل تُہۍ فرمٲیِو لِ ازواجِک پنٕنہِ ازواجہِ مُطہرات رضی اللہ عنہن، یِم تُہنٛز خانٛدارنہِ چھِ تُہۍ ؤنِو پنٕنٮ۪ن خانٛدارنہِ، وبناتِکا بیٚیہِ ؤنِو پنٕنٮ۪ن کورٮ۪ن، ونسا المؤمنین بیٚیہِ ؤنِو مؤمنن ہٕنٛزن زنٮ۪ن. کیاہ چھُ یِمن ونُن؟ یُدنین علیہن من جلابیبہن. جلباب کتھ چھُ ونان؟ جلباب چھُ ونان تتھ پلوس پیٚٹھمِس لِفاف ہیوٗ یُس پٮ۪ٹھ کَنۍ آسہِ، ژادر ہِش آسہِ، کھُلہٕ آسہِ، یُس یہِ زٔنۍ پانس ییٚمہِ سۭتۍ یہِ پردٕ کَرِ، تتھ وَنان جلباب. اور یہِ جلباب چھُ تُہۍ وٕنکیٚنس وٕچھان، یہِ چھُ واریاہ غٲب گوٚمُت. یِمو زَنیو تہِ اوٚن یہِ بٕرکہٕ ژَمراوان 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 ژَمراوان، یوٚتُے یہِ لٔج پتہ وٕچھِ یہِ چھِ زٔنۍ، یعنی أمۍ کٔرِو آزا ظٲہِر، حالانکہِ سُہ چھُنہٕ کٕہٕنۍ پردٕ یتھ منٛز أمۍ سٕنٛدۍ خاص آزا ظٲہِر گژھن، سُہ چھُنہٕ کٕہٕنۍ پردٕ. یِتھٕے پٲٹھۍ چھُنہٕ مردٕ سُنٛد سُہ کٕہٕنۍ لِباس یتھ منٛز اِتر فِکرِ دوٗری چھُ مرد. تہِ کیاہ مطلب گوٚو؟ یعنی تِم آزا یِم نہٕ چھُپاوٕنۍ ٲسۍ، تِمن ہُنٛد اِظہار چھُ گژھان اگر چھِ پَلو مُٹ آسہِ. یِتھ پٲٹھۍ تُہۍ وٕنکیٚنس وٕچھان چھُو سِکِن ٹایٹ لٲگۍ لٲگۍ سٲنۍ جوان تہِ، لۄکٕٹۍ بچہِ تہِ، عادت کوٚرُکھ تیوٗت کہِ وٕچھُن کٔمِس دار مانا لۄکُٹ بچہِ لاگنُے، دَپان یہِ کیاہ وَنان نوٚوُے، یہِ کیاہ نوٚوُے پَلو بَنیو. اَسہِ اوس اللہ تعالیٰ ہن ووٚنمُت کہِ اے بنی آدم، اللہ تعالیٰ وَنیو یہِ، اَسہِ کوٚر تۄہہِ پٮ۪ٹھ تۄہہِ کُن نٲزِل لِباس تاکہِ تُہۍ چھُپٲیِو پنٕنہِ کٲمہٕ چھُپاونٕچ جایہِ یِم تۄہہِ چھُپاونہٕ چھُو، سَتر کٔرِو تُہۍ، بیٚیہِ چھِ یہِ لِباس زیٖنت تہِ. مگر تَتٮ۪ن تہِ ووٚن اللہ تعالیٰ ہن وَ لِباسُ تقوا ذٰلِکَ خیر، پرہیزگٲری ہُنٛد لِباس چھُ سُے چھُ بہتر. پرہیزگار ہُنٛد لِباس ما آسہِ تِتھ پٲٹھۍ کہِ یہِ تَرِ فِکرِ کہِ یہِ کیاہ اِنسان آسہِ. تَوَے چھِ یعنی اکھ مُسلمان أمۍ سُنٛد وۄتھُن بِہُن، أمۍ سُنٛد ظٲہِر، أمۍ سُنٛد لِباس، یہِ تہِ گژھِ آسُن صحیح. کیازِ ییٚلہِ اکھ مُسلمان لِباس صحیح تھایہِ نہٕ کینٛہہ، اَمیُک مطلبٕے چھُ یی کہِ أمۍ سٕنٛدِس ذہنَس اندر چھِ کینٛہہ نہٕ کینٛہہ خرٲبی. یہِ چھُ مطلب اَتھ یی، ژٕ چاہے مان تہٕ یا متہٕ مان تہٕ مگر مطلب چھُ اَتھ یی. کیازِ گژھِ اکھ اِنسان چاہے سُہ مرد آسہِ، سُہ کیازِ گژھِ پَنٕنۍ اِظہار کَرُن تِمن آزاہن ہُنٛد یِم أمِس چھُپاوٕنۍ چھِ، تِم کیازِ باسن نیٚبرۍ تِم آزا، تِمن ہُنٛد تھزر کیازِ باسہِ. اور تمہِ پتہٕ یُس یہِ آسہِ زٔنۍ، یُس پردُک چیٖز چھِ، یہِ کیازِ کَرِ تِم چیٖز؟ اور یہِ جلباب یُس چھُ، مےٚ ووٚن تۄہہِ یہِ جلباب، اَتھ تہِ کٔرِکھ تبدیٖلی. اور وٕنکیٚنَس وٕچھو تُہۍ اگر کانٛہہ پردٕ کران تہِ چھِ باجے، أمِس چھُ تیوٗت ژَمرومُت، یعنی اَتھ چھُ پَتہٕ بیٚیہِ گژھان سُہ بے پردگی. یہِ اوس کھُل کھُل گژھِ آسُن، یہِ لوٗز گژھِ آسُن، یہِ یَتھ منٛز نہٕ أمۍ سٕنٛدۍ آزا ظٲہِر گژھن کینٛہہ، تھزر باسہِ کُنہِ اَندٕ کانٛہہ چیٖز کینٛہہ. اور پتہٕ یہِ گوٚژھ آسُن سادٕ سے سادٕ یہِ لِباس، یہِ گوٚژھ سادٕ آسُن یہِ لِباس. لِباسَس چھِنہ پَنٕنۍ سُہ، شریعتن ووٚن نہٕ کانٛہہ لِباس پٔٹِکیوٗلَر کِتھ پٲٹھۍ آسہِ سُیِتھ، مگر شریعتن دِتۍ اَمِکۍ اوصاف، یعنی لِباس کیُتھ گژھِ آسُن. پَتہٕ ژٕ ژادر لاگ تہٕ پَتہٕ ژٕ قمیٖض یَزار لاگ تہٕ، اگر تۄہہِ یاد آسیو وٕنہِ تہِ یُس یہِ أسۍ لاگان ٲسۍ قمیٖض یَزار، یہِ خانٛدر ٲسۍ اَتھ وَنان ٲسۍ، اَتھ ٲسۍ وَنان یہِ گوٚو شرعی قمیٖض یَزار، ییٚتہِ ٲسۍ لُکھ وَنان شرعی، یعنی شرعی. تہِ گوٚو مُراد کہِ شریعتٕکۍ یِم زَن تقاضہٕ لِباسٕکۍ چھِ تِم چھِ اَتھ منٛز پوٗرٕ گژھان. مگر یہِ چھُ وارٕ وارٕ، یہِ چھُ قُدرتی کَتھ، یُس اِبلیٖس چھُ، شیطان چھُ، یہِ چھُ یَژھان تہِ أمِس اِنسانَس یہِ لِباس والُن. اور تہِ وٕچھ، اللہ تعالیٰ ہن ووٚن اَسہِ تَمہِ ساتہٕ أمِس ذِکِر، ییٚمہِ ساتہٕ آدم علیہ السلام، تٔمۍ سٕنٛز خانٛدارِنۍ حوا علیہ السلام، ییٚمہِ ساتہٕ تِم جنتَس اَندَر ٲسۍ، ییٚمہِ ساتہٕ اِبلیٖسَن تِمَن گٔر دیُت، حٔس دیُت،
اور یہ ووننکھ کہ اللہ تعالیٰ کیاز کرنو پابندی تتھ یت کلس قریب گھنچ اور تیت ووننکھ قسم ہائت ووننکھ یعنی بسو خیر خواہ تہند ابلیس کر گیا خیر خواہ شیاطین کر مسلمان سن خیر خواہ کن انسان سن خیر خواہ شیاطین اور تم سات یل پت آدم علیہ السلام یم سات پت ہوا علیہ السلام تت کلس قریب گئی یت منع اس اللہ تعالیٰ کورمت گڈنچ کم گئی یہ کہ تمن وت لباس پتہ اللہ تعالیٰ ون امو لوگ جنت کیو امو کیا امو پن وتھر سی کریاو امو بچاو اس لباس مگر یل سی لباس وت مگر اللہ تعالیٰ ون پت قرآن اندر کرن ذکر اے ینا تہی والو یہ لباس وچھو تھی کم ساتھ گئی یہ کت مگر تمہ پت ون اللہ تعالیٰ تہی والو لباس یہ ابلیس بیم شیاطین اور تی کور تم شیطان یل مسلمان ڈالن اس ڈالنس مز گو گڈنت یہ چیز کہ اس زن ابلیس تو شیاطین امو کیا کور مسلمانس لباس نیوک مکلائیت اور ونکینس تھی وچان یہ فتن تو فساد کوتا زنین تو مردن مز ووتمت وجہ کیا چھ بوڑ وجہ چھ یہ کہ ام زن چھ لباس صحیح لباس مز کی گر نا صحیح لباس مز کی پر کت گئی پر تین کہین سرس یتھ گومت اتھی حدس تین نی گیو یہ زن نیر بے پرد نہ تت کت وچ یہ بے پردی گئی پت بہی ہند اظہار تہ کر وچ یہ سوری کاسمیٹکس اس امس لاگن سہ سوری نقلی سجاو دجاو سرس پنس پانس کر کیا ام سن ذہن چھو گند امس آس باسا پنہ جائیں بس کالج گسان مگر مومن چھ وچان گند ذہن نظر کیا اگر ت بے پرد درائے گڈ اس نیرن بے پرد و اگر تے بے پرد تہ درائے مگر وہ درائے سجد دجت کس خطر تن میں کس خطر یوت نی غرض چھ کہ مرد گھن مے وچن غیر مرد گھن مے وچن اد کیا چھ تے غرض حتیٰ کہ اوت ووت کہ اس لڑکہ چھو مرد چھ ات صبح نیران میک اپ کرت کالج انداز گھ وچن کہ کت وات مت اس سون ذہن کت چھ لانت اس تس زن اس بم کڑ ہے اس بمن ہند وال کڑ ہے ونکس یہ لانت مردن وسان ونکس مرد کڑان ثنا کر بس باسن حسین کس یہ سون معاشر چھنا یت کپر کپر وسو مکان گرومت لب تدریام تھم تدریام تالو تدریام ژوک تدریام ژوک مراد گو توحید سہ مکلو ات کت چیز باس کہ علاج کر ات فکری دران کی ہوت ونوا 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 فکر تران کی اچھا پت وچت اس لباس اگر برکہ لوگ تم ان تیت کلر لاگ پت شائن پٹھ لاگس تم باقی تم کیا ونان تم کیا پتا تک کیا ناؤ سہ چمکو کیا تھائیں یمے یمے قصہ بنائی مزین اس یہ پردہ امس ام خطر اس سہ ٹھن ضائع کرت ہس بے شک پردس مز باسان مگر تھی تیت حسنا بنوت پردس تہ نبر کہ بیاک انسان زیادہ متوجہ گسان وہ ات اندر آئس بیاک خبیز زن کیا جس پنس پانس نبر برکس تہ سجائے مطلب گو امس خباست اگر تھی پن پان تھومت ام ثور مگر خباست اس پن پان وچن اس کیا پز کر اور یہ زنو تھی غنیمت ونکس کہ اگر پردہ یہ زن کر یہ غنیمت تم وقت بروٹ بازر ٹھنڈو تھی پرد سہ بنی نا سیود پرد یل سادہ کپر اس برکس لگان اس اس لباس پردس لگان اس یل سہ سادہ کپر کس نیو نا کہین یہ کت بن پگہ بن یہ بنی نا بازر ون اللہ تعالیٰ کیا ونیاو رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ فرمو اے نبی صلی اللہ علیہ وسلم کل ازواج تھی ونو پنن خاندارن حالانکہ تم خاندارن آس پا تم آس رت خاندارن رسول اللہ صلی اللہ علیہ وسلم سٹھا نیک یعنی کا انداز گڈنت کیا ام کھت کیا خوبی آس کہ اللہ تعالیٰ چن تم پنس رسول صلی اللہ علیہ وسلم خطر یہ بڑ خوبی گڈنت اور ون کہ ام پت ون آسن و بنا تھی بی ونو تھی پنن کور اور پت وچو تھی رسول اللہ کور
تمن ہند پردک حال کیا اس تمن ہند حساب کیا اس ات پہ پت کن وچو فاطمہ رضی اللہ عنہا رسول اللہ سن ژائے غلام اس ست اور چونکہ غلامس نش اس نک پرد ات پہ پہ کن کی اگر زن گیا بوس یل مگر فاطمہ رضی اللہ عنہا کوشش کر پن چادر پہ ترانس کلس تل گسان کھور یل والان کھورن کن پہ گسان کل یل پت فرم رسول اللہ سن دس یہ کیا اخی مول بی چون غلام ٹھیک اس ونکس مسل کہین یہ حال تمس اس جنت چن زن کیا سردار ونکس اس مزے چیز دعوا اس مز دعوا بڑ دعوا بڑ عی دعوا بڑ دپان ہے ازواج مطہرات رضی اللہ عنہ تم کیا زانہن دعوا یوت بڑ دپان اس پرد حکم کور اللہ تعالیٰ سہ کورن رسول خاندار یا گو اس کورن دعوا بڑ کت اندر گوم کھوکر نچ دماغ صحیح نچ دل صحیح اور یتن وچان و بنات بیون پنن کور ونساء المؤمنین بے مومنن ہن خاندار ونو یدنین علیہن من جلابیبہن ام کرن قریب یدنین مراد چھ قریب کرن یم علیہن پانس پیٹ من جلابیبہن پنو چادرو مز اتے اللہ تعالیٰ ون یہ علیہن ام تراون پانس پیٹ مراد چھ یہ چادر تراون ام پانس پیٹ لفاف تھاون پانس پیٹ یہ برقہ تھاون پانس پیٹ اور یم لٹکاون ات لٹکاون مراد گو کہ ام لٹکاون ات بت کن کہ یہ بت تین ات کہند ام وچھن پان کپر پکن کیا کرن مگر ام آسن پان بت کیا تھور تھت بت اور توے کی لکھ بازے پکان ات کن دپان ہے نہ کھور ات کیا پرواہ چھ بتس یل تھانس کرا آیتس پنہ جائے تفسیر پت بازے انا شیخ البانی رحم سن دلیل پتہ انا ہم سن دلیل یم سن دلیل ان وچھان کہیں یتس زن کھورس پرد آس تت کیا حال آس بتھک اگر گھر اسی بی کم اٹ لٹ سوچک حکمت کت ونو یل دینک مسلہ بنیا ات حکمت سوری غب ات چھ حکمت یہ چلاونی اگر کنس معمولی معمولی انسانس تہ ونو ادنا سے ادنا انسانس دپوس ون کھور چھا چھپاوا تم سی کیا گھس فساد وتھا تم سی کھور اگر تھو نون کن اگر بت تھو یل تم سی وت فساد نبر کن ام سن جواب کیا اس فورن دپ بت تھو بند زن تھائے بت بند دپ ات فساد ات کن وچت شکل ات کن وچت باقی چیز اوتن چھ سمجھ یوان مگر پنہ ہرس پنن یہ نفسانی خواہش وچھے دنیا چن زن بت دوس یہ کرنے خاطر یہ ونان نہ ات کت پرد یہ گئی اسی کتھا سیپ مز تھاون پونس مگر سیپ تھاون یلے پت تھاون وت پٹھ ثور شکان محنت ثور شن کہ محنت سیپ چھ تھمت یل پونس چھ تھمت مز ات کس محنت ثورس توے چھ ذمہ دار چھ ات مرد ذمہ دار چھ ات زنہ تہ اس وچھان امہ سات وچھان چھ کہ اللہ تعالیٰ ون یدنین علیہن من جلابیبہن اور بیم الفاظ دین اللہ تعالیٰ استعمال کرمت علیہن امن پیٹ پیٹ مراد چھ آسان یعنی پر میں مون یہ لفاف ہیو روزی امس پیٹ پیٹ کلس نش تھائے اور پتہ پین پتہ تھائے بتھ کن تہ تھوڑا اویزان ہیو یت ونکس سہولت تہ کہ برکش یوان ات چھ آسان یہ کیف ویف بنت اور برونٹھ اس آسان امس کینسا ضروری تھاون اچھن ہند خاطر تاکہ وچھے نیبر کن اک اس سیتا بی کن اس سیت یور ہکے یہ وچت اور گوس نہ مرد ہکن دچن کھور وچت کی ونکس اس سہولت ونکس اس کپر تمہ آئی کہ امس یہ بوزن نبرم اور یہ بوزن کنس کہین یہ کرے ام چیز اختیار تم پتہ وچان چھ اتن اتنس من جلابی بہن آیتس گژھن تمہ آئی انشاء اللہ تعالیٰ ونان اہندو جلبابو مز تھاون ام پانس پیٹھ ات چھ زمانہ اخ مانا گو یم امن گھر چھ اکہ کھوتہ زیادہ ام جلباب آسان زنہ امو مز اکھا تل تہ ترائے پانس پیٹھ تہ چھ مطلب یعنی پنہ امو کمو مز جلبابو مز بیاکھ گو پانس پیٹھ تھائے یس جلباب امس لگتھ چھ سہ تھائے پانس پیٹھ تمہ مطلب گو تم سی چھپائی پنن کیا بت تہ تم سی چھپائی پنن سین تہ گو یم سات اللہ تعالیٰ یہ کت ون تو اندازہ کیا
أش وشان أبو داود سندرشي أكتش شت أخ نمبر حديث صور ساس أخت أخ نمبر حديث أبو داود أيضا وشان شيس إش أن أم سلمة رضي الله عنها قالت دبا أم سلمة رضي الله عنها دبا لما نزلت ییٚمہِ ساتہٕ سۄ نٲزِل گٔے آیت یُد نیٖنا علیہِن نہ مِن جلابی بِہِن ییٚمہِ ساتہٕ یہِ آیت نٲزِل گٔے خرج نِسا الانصار انصارن ہٕنٛز زَنہِ درٛاے کَتھ کِتھ پٲٹھۍ کانٛہہ انہ علا رُوسی ہِن الگربانہ مِن الکسیا گویا کہِ زَن ٲسۍ یِمن ہٕنٛدٮ۪ن کَلن پٮ۪ٹھ کاو بِہِتھ مِن الکسیا کمہِ سببہٕ یِم یِمن کیاہ آسہٕ ژادرٕ آسہٕ مُراد گوٚو کرٛہنہِ کرٛہنہِ ژادرٕ آسہٕ یِمن کیاہ پٮ۪ٹھ یہِ چھُ یُس وٕنکیٚنُک معاشرٕ چھُ یہِ چھُ رُت بناونٕچ کوٗشِش کَرٕنۍ اگرچہِ یہِ ٲخٕر وقت چھُ وٕنکیٚنَس یہِ چھُ تَتھ وقتَس منٛز دٲخل گوٚمُت یَتھ منٛز فتنہٕ تہٕ فساد چھِ مگر مُسلمانَس مومِنَس پَزِ پَنٕنۍ کوٗشِش چھِ جٲری تھاوٕنۍ اَکھ مُسلمان چھِ أمِس چھِ کَم سے کَم پَنٕنۍ خانٛدارِنۍ چھَس پنٛنہِ کورِ چھَس یُس یِمن ہُنٛد یہِ حاکِم چھُ یِم أمِس محکوٗمہ چھِ تَلکَنۍ یِمن تھایہِ اَمیُک اِنتِظام کہِ یِمن آسہِ جِلباب یِمن آسہِ بُرقہٕ صحیح لِباس صحیح طٔریٖقہٕ آسہِ یِمن یہِ چھِ اَمیُک ذِمہٕ دار اللہ تعالیٰ ہَس نِش یی نہٕ وَننہٕ وٕنکیٚنَس چھِ باقٕے تہِ یِتھٕے پٲٹھۍ پَکان تہٕ میٲنۍ کوٗر تہِ پَکہِ یِتھٕے پٲٹھۍ یی نہٕ وَننہٕ کیٚنٛہہ بٔلکہِ یہِ چھُ کَرُن پَنٕنہِ پٮ۪ٹھ شروٗع پَنٕنہِ گرٕ پٮ۪ٹھ شروٗع پَنٕنٮ۪ن خانٛدارٮ۪ن ہٕنٛدۍ پٮ۪ٹھ شروٗع پَنٕنٮ۪ن کورٮ۪ن ہٕنٛدۍ پٮ۪ٹھ شروٗع اور پَتہٕ چھِ ییٚلہِ اکھ زٕ ژور پانٛژھ دہ سَمان چھِ کیٚنٛہہ نَتہٕ کیٚنٛہہ ماحول چھُ بَنان کانٛہہ نَتہٕ کانٛہہ ماحول چھُ بَنان اگر نہٕ کِہیٖنۍ چھُ گژھان توتہِ چھُ تِمن لٔڑکِیَن تِمن زَنٮ۪ن تَران فِکرِ یہِ کہِ اَصلی اوس یہِ کَرُن مگر أسۍ چھِنہٕ یہِ کَران کیٚنٛہہ اکھ کھُلی دعوت اکھ چھِ لَگان تِمن تِمن چھُ تَران فِکرِ نہ یِتھ پٲٹھۍ اوس اَصلی اکھ احساس گژھُن بیٚکِس وٕچھِتھ کہِ مےٚ تہِ پَزِ ہے یی کَرُن اَصلی اوس مےٚ تہِ یہِ حُکُم یہِ چھُ دعوت آسان اگر یَتھ منٛز زُبان چھَنہٕ کیٚنٛہہ مگر یہِ چھِ اکھ دعوت آسان کیٛازِ اکھ اِنسان ییٚلہِ عمل کَرِ کُنہِ چیٖزَس پٮ۪ٹھ بیٛاکھ ییٚلہِ وٕچھان چھِ أمِس چھِ پانَے دعوت لَگان گوٚو ییٚمہِ ساتہٕ یہِ وٕچھان چھِ فرمووُکھ یہِ اَنصارَن ہٕنٛز زَنہِ وٕچھتو تُہۍ کیٛاہ ٲس یِمَن عمل آسان تۄہہِ چھو پَتہ اگر تُہۍ زٔنِو صحابہ یہِ چھُ واریاہ مُشکِل کہِ کٲنٛسہِ صحابَس آسان سٲری تِم حدیٖث پَتہ یِم زَن رسوٗل تھوٚو فرمٲومٕتۍ آسان کٲنٛسہِ صحابن بوٗز کانٛہہ کَتھ کٲنٛسہِ صحابن بوٗز کانٛہہ کَتھ کٲنٛسہِ بوٗز بیٛاکھ حدیٖث کٲنٛسہِ بوٗز بیٛاکھ مگر عمل ٲس تیٖژ مضبوٗط أزکِس سٲری حدیٖث پَتہ آسن وٲلِس چھُنہٕ کُنے اگر نیٚبرٕ کَنۍ بحث لاگو کُنہِ حدیٖث پٮ۪ٹھ وٕنہِ کھولن سٲری موبایل وٕنہِ کھولن نٮ۪ٹ اَتھ پٮ۪ٹھ چَلہِ تیوٗت بحث تِمن شُمارٕے آسہِ مگر یِم تِم نَفر بحث آسن کَران تِم آسن ژۄنوَے ٲری کھٲری کھٔلۍ کھۄکھٕرۍ سُہ کُس حدیٖث پٮ۪ٹھ بحث گوٚو یَتھ منٛز نہٕ پانَس عملے آسہِ تَتھ پٮ۪ٹھ تُہۍ ؤنِو اگر تَتھ کانٛہہ مطلب چھُ اگر رسول اللہ صلی اللہ علیہ وسلم مبوٗز گٔے مقصد کیٛاہ اوس اگر اللہ تعالیٰ ہن یِم احکامات دِتۍ مقصد کیٛاہ چھُ مقصد چھُ یی کہِ اِنسان گُزارِ تِتھٕے پٲٹھۍ زِندگی یِتھ پٲٹھۍ اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ ہن رسول صلی اللہ علیہ وسلم کیٛاہ ووٚنمُت چھُ مقصد چھُ یہِ حدیث زیادٕ پَتہ آسُن چھُنہٕ مقصد کیٚنٛہہ حدیث زیادٕ پَتہ آسُن چھُنہٕ مقصد کیٛازِ اگر تہِ آسہِ ہے تیٚلہِ یَس نہٕ سٲری حدیٖث پَتہ آسان کیٚنٛہہ سُہ آسہِ ہے تیٚلہِ ناکام سُہ ہیٚکہِ نہٕ جنت زیٖنِتھ کیٚنٛہہ مگر تہِ چھا نہ اگر کٲنٛسہِ دَہ حدیٖث تہِ پَتہ آسَن عملہٕ آسنَس صحیح تٔمِس چھُ کٲفی علم کیٛازِ کَم سے کَم چھُ تَس یہِ علم کہِ مےٚ کِتھ پٲٹھۍ چھُ پَنُن پان جہنم نِش بَچاو تٔمِس چھُ کٲفی علم اور یُس ہُتٮ۪ن تہِ ووٚن اللہ تعالیٰ اِنما یخشَ اللہ مِن عبادِ العلماء صرف چھُ کھۄژان اللہ تعالیٰ ہَس پنٛنیو بَندو منٛز علمہٕ وٲلۍ شخص یہِ نہٕ تَتہِ کٲنٛسہِ گژھِ راے تَتہِ چھِ عٲلِم ییٚمِس نہٕ پَتہٕ عملٕے چھِ کیٚنٛہہ نہ یُس عمل کَرن وول ییٚمِس خوف چھُ اللہ تعالیٰ سُنٛد تٔمِس چھُ تیٚلے ییٚلہِ تٔمِس کیٚنٛہہ علم چھُ علم چھُ تٔتھی وَنان ییٚمہِ سۭتۍ اللہ تعالیٰ سُنٛد خوف آسہِ یُس عملہِ پٮ۪ٹھ اُبارِ اور ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ وٕچھو تُہۍ کِتھ پٲٹھۍ آسان اَنصارَن ہٕنٛز زَنہِ یِتھُے آیت نٲزِل گٔے فوراً گٔے اَتھ پٮ۪ٹھ عمل یہِ چھُ دَراصل اَسہِ تعلیٖم یِہے کہِ ییٚلہِ اللہ تعالیٰ سُنٛد حُکُم أسۍ بوزو ییٚلہِ اَسہِ تَرِ فِکرِ سَمٕجھ آو اَسہِ کہِ اللہ تعالیٰ ہَن کیٛاہ ووٚن اَسہِ
اسہ پز فوراً کوشش کرن تر پہ عمل کرنچ امی خطر بوزن امی خطر ون یہ امی خطر سوری اور ام پتہ وچان مسلمس اندر وچان حدیث 1403 نمبر حدیث اتن وچان یہ حدیث من سمجھ یہ کت کہ اس زن یہ پردس من نیر نی حتا کہ اگر ام سن پردہ آ مگر توت آ چست لباس ام سن تیل تطرہ وچو تو یہ حدیث تران فکر یہ مسلم حدیث ان جابر یہ جابر رضی اللہ عنہ روایت کران دپا ان رسول اللہ صلی اللہ علیہ وسلم رأى امرأة دپا بے شک رسول اللہ صلی اللہ علیہ وسلم وچ اخ زین اخ فأتى امرأته زینب پس آئے رسول اللہ صلی اللہ علیہ وسلم پنہ خاندار زینب رضی اللہ عنہ نش وہی تم اسو منی اتن لہا سس تم سات کران کم سس اس تمس اس بست کمس اس نامس جانور سن کٹ سن وٹ سن کی بست آسان ات اس دباغت کران دباغت گو ات پٹ کشر ات نون دیوان ات بست تاکہ لگ بت استعمال دپان زینب رضی اللہ عنہ اس کران یہ دپان فقدا حاجت بس رسمو کور پن حاجت پور یعنی رسمو ویس علاج کرن ات وچو تو کیا اس دزک تعلیم اور یم سات یہ چیز کورک حاجت پن پور پنس بز نش سم مکھارا جائے الا صحابی تم پہ درائے پن صحابن کن فقال پس فرموک ان المر اتا تقبل فی صورت شیطان فرموک بے شک زن یہ شیطان سندس صورتس من و تدبر فی صورت شیطان بیش نیران شیطان سندس صورتس من تو کیا مطلب گو زن اور یہ ممکن کہ یہ کر باقی متوجہ پانس کو یہ واپس نیری توت وچنس پتم پاس موٹ چھا کن درٹ شیطانی گھان اتن پود وہ کوتا خیال تھاون امس کہ بہ کت پہ پہ نیر یتن فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو ان المرأت بے شک زن تقبل فی صورت شیطان یوان چی شیطان سندس صورتس من و تدبر فی صورت شیطان نیران چی شیطانی صورتس من پت فرمو فاذا ابصر احدکم امرأتا پس یل وچ تہ من کان کان زن فل یاتی اہلہ پس تس پہ پنی خاندار نش گسن فإن ذلك يرد ما في نفسه پس چیز کہ تمس دور اکس امس نفسس مس آس مگر ونن چھ گچا خرابی ہیک امس زن سن سے گچت کوتا ماحول ہیک امس سے بگڑ اور پتیلی اریان نیر پتیلی بہی اظہار کر پتیلی اور جوان آسن لکڑ لکڑ باقی لڑکی یمن نز ہوش تہ حصہ چھ کہیں کتا خرابی گس معاشرس مس پتہ چھ وچھان تہ پانے کتا خرابی